إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ويسألونك عن ذي القرنين قل سأتلو عليكم منه ذكرا إنا مكنا له في الأرض وآتيناه من كل شيء سببا فأتبع سببا صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطل باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين معزز حاضرين وسامعين السلام عليكم ورحمة الله وبركاته الله تعالى سن شكرم كي عيد الأضحى درائے بصحت و سلامت پہ خدا مند تعالیٰ کن دعا گو کہ سہ کرن تات مقدس دہس پہ یا تم دہن عبادت کر تم تھن قبول تو تم بنائن سانہ خطر وسیلے نجات من نار تو وسیلے دخول الجنہ انشاء اللہ تو اس دین پور وری کس ورس سی جذبہ ایسار تو سی جذبہ نیکی برقرار تھونک توفیق آمین اس دین توفیق یعنی تھی بہرحال اس پکو واپس پنس موضوع پہ زن میں واریہ برو عرض کرو تھی زانوے میں سورہ کہف کم زن تر مین واقعہ اتر بیسکلی مگر اخ بہرحال وچو کن سات اگر موقع ملو تر مین واقعہ اخ زن بیسکلی کفاری مکہ سوال کرمت تو تریم دون تا جواب آگو اصحاب کہفس سی وچ انشاء اللہ تشفی بخش بیان الحمد للہ مے امید کہ سہ آس پور ٹھیک پہ سمجھ آمت اس تم پتہ موسیٰ تہ خضر علیہ السلام ہند واقعہ سہ انشاء اللہ تعالیٰ تک تہ نی واریہ دہ تک تہ آئہ سمجھ آمت اصل پہ وی فائنل واقعہ ذوالقرنین سن واقعہ اللہ تعالیٰ شروعات کران ویس الونک عن ذی القرنین اتہ اتی تران فکر کہ کس تان پرسان اس ٹھس نبی صلی اللہ علیہ وسلم تھی پائی ٹھس نبی ارا گرا پرسان کھانا کفار کہیں پرسان قریش تو قریش کہندس وننس پہ سوال کران سہ زون سٹاٹس سہ اخ واقعہ سہ یہودن ہندس وننس پہ امس تھی پریو امس نبی تر سوال آ گو اصحاب کہف بیہ گو ذوالقرنین بیہ گو روحس متعلق پریو روح کیا بہرحال روح اللہ تعالیٰ سورہ بنی اسرائیلس مجھ واقعہ روح بیان کورم کہ روح کیا سورہ بنی اسرائیلس مجھ گی بیان آمد کر سہ تر ایک طرف یم زہ واقعہ آئی ات مس ویس الونک عن ذی القرنین یم تہ پرسان یس الونک آپ سے پوچھتے ہیں یہ عن ذی القرنین کے بارے میں گو سوال کر تھی سوال وی اللہ تعالیٰ جواب مرحمت فرما یس الونک عن ذی القرنین قل سأتلوكم منه ذکر فرمان اللہ تعالیٰ ٹھس نبی صلی اللہ علیہ وسلم یا رسول تھی فرمائی ون قل سأتلو علیکم منه ذکر پروائے نا شروع کی بہ پرو تہ یہ کہ بہت دہو تھی ون یہ کہ ابھی میں آپ کو بولوں گا نا اللہ تعالیٰ ٹھس نبی بی یاد پاوان سہ انشاء اللہ واقعہ تھی مزہ پنہ مرضی کی دپان بہ کر بلکہ کچھ پگہ کرو کلکت کرو اللہ تعالیٰ سن مرضی سن تی سأتلو علیکم منہ ذکر ہم آپ کو ان سے فرمائیے یا رسول اللہ صلی اللہ علیہ وسلم کرو تہ ذوالقرنین ہند ذوالقرنین سن زندگی من کی تیت واقعات بیان یم زن تہند خاطر قابل تذکیر آسن قابل نصیحت آسن ذکر یعنی ذوالقرنین اوس
salih shaks, salih banda. Yemizan Allah Ta'ala'n azim mulk atakar, azim mamlikat atakar, azim badshahat atakar. Emsin's life shibayrit, fatuhatav sit, kamiyav sit, imzan nem kamiy kaydi. Allah Ta'ala shu farman, manayt bohna emsin's pura life history bohznaamun bitoayi, Qur'ani Majiduk maqsad chil life history bohznaamun. It, vishu, yota ta'in asabi kafunin waqach, sukur Allah Ta'ala'n complete bayan. Kaya sos mukhtasar. Musa the Khazar alayhi salamun waqa, Sutukorun complete bayan. Kazki sos, mukhtasar. Magar Zulkar Nan sun waqia, chun mukhtasar, yish zindagi. Ye to puri biography onki. Tawashu Allah Ta'ala farman min. Us mase. Bana boza onuti sore, Zulkar Nan ke mutalik ham ek ek cheez aapko nahi sunayenge. Magar sirf tim cheez, tim mas baz cheez, yamisi tohi nasihat milit. Ko Allah Ta'ala fi aisi ajat ye cyanamin diman. یما بو توی واقعات بیان کران چھو قران مجید اس من یا یہ ٹوٹ نے صلی اللہ علیہ وسلم فرمائے تھے تمک مقصد چھنا سان قصہ گوئی کی تمک مقصد چھ تذکیر تو تفکیر تذکر تو تفکر اس کہ توئی سوچ توئی کریو غور فکر تن واقعات اندر یا توئی کریو نصیحت عکس توئی وچھ مورل لیسنز کیا چھ استات وہی مقصد ہے توئی وچھ توئی قران مجید اس من چھنا اللہ تعالی ہم مائنیوٹ ڈیٹیل کن جائے دیوان واقعات ان Kaitiza, kya usus pat, himis kya usnav, yemis kya usnav, kapuir kapuir pok, kame alak kindrav, Allah Ta'ala shunim, detail, yasan farma uneski, agar chahta to bolta, magar tim chan sani khatr kabilat azkir kya. Nasihat chis sainis, sani khatr waqiat armas, na ki akhbar armas, na ki malumat armas. Beral, tishu yat, mazde Allah Ta'ala'n sui sunnat abnumut, ashtu Allah Ta'ala'n khitit zulkarren kusos. تیٹھ نبی تہ فرمون کہ ذوالقرنین کو صلی اللہ علیہ وسلم خلی ذوالقرنین یہ شال لقب کہ یہ صفت پچ اک مفسرین پن پن آرا پیش کر یہ ذوالقرنین کون تھا یہ کس ہک اس ذوالقرنین یعنی یوس پکچر اللہ تعالی ہن امس بادشاہ سن صالح صالح عبد امس اللہ تعالی نک عظیم مملکت عطا کر امس شخص سوس پکچر اللہ تعالی کھینچان چھ من آیہ کریم منز یہ کیمس پر چھ منتبق گسان یہ کیمس پر چھ چسپاں گسان تاریخ کو پڑھو پھر دیکھو علماء شتی کرن کہ علماء چھ اپوش امام راضی رحمہ اللہ اگر چھ تھوڑا پت اخرس سوال تہ چھ اتھ پٹ لگاون کوشچن مارک اتھ رائی پٹ مگر بہرحال تم چھ بڑ شد و مد سان امک قائل بیئی تہ کتاب بغیر کہ ایسا اس اسکندر الیگزینڈر دی گریٹ ذوالقرنین اس الیگزینڈر دی گریٹ اسکندر اسکندر اعظم اکبر یا اعظم کیا چیز دپان چونکہ تمس تہ اس تم سز اس مملکت اس یہ اس مشرق تہ مغرب کن پھیلت تو کن آو تمس دپن ذوالقرنین دو سینگو والا آو کن کیاز کہ تم سز مملکت اس یپر تہ پھیلت مشرق کن تہ مغرب کن تہ اک رائے چھ یہ بیاکھ رائے چھ دپان یل ہسا سہ مصر وو تم کور مصر فتح تم تر بنا اک شہر سہ آج تہ شہر الیگزینڈریا اسکندریا الیگزینڈریا پنس ناوس پہ تت لج تم پن سکہ لوگ تم چھپا پن تم کور رائج سکہ تر سکس پہ لگو تم پن تصویر تو تر تصویرس پہ لگ تم پان زنگ کرن بیسکلی ہینگس دپان تو کن تم علما فرمان تھی تصویر ہندس بنیاد پہ سکندر اعظمس کیا دپان ذوالقرنین یعنی دو سینگو والا مگر تت رائے زن باقی محقق علماء تم سٹرانگلی تر منع کرٹرانگلی انکار کر یہ نسا ہکن کہ ذوالقرنین آسکندر اسکندر اعظم الیگزینڈر دی گریٹ نہ سوال کیاز کہ اللہ تعالیٰ یمس شخص سنز پکچر اتھ پیش کران سہ پخت موحد سہ اعلی کلمت اللہ خطر درامت یل زان کہ یہ ثابت الیگزینڈر اس اوسان پرست بت پرست تم سن زن استاد اس ارسٹاٹل سہ تہ اس مشرق اتو ابتو مشرق شرک تو موحد یہ شرک تو توحید یم چیز اپوزٹ زہ پرلل چیز اس لیے اس ہیکو نہ دپت کہ الیگزینڈر دی گریٹ کیا اس ذوالقرنین گو سہ یک طرف ترٹو وہ مکلو سہ الیگزینڈر دی گریٹ کم سے کم ذوالقرنین
بیاخر روایت چه یه زو هستش عربی ورد تو یه مس یمنیک بادشاه تو با شو قرآنی پاکس مس تو نام تو با تو من از دبان تا تو کینگدم تو من از تو با دبان اهل تو با تو تیم از پنجس ناوسی زو ثمان زو زو یعنی والا زو تو من از اوسک بادشاه تو مسوس نام ابو بکر بن افریقش عربی پرش افریقہ زما افریقیہ افریقہ شو سم سنس مولستا یہ کو فتح کران کران بادشاہ اس بڑ صالح امس متعلق چھ تہ عربی نظم زبردست بیان آمت امس یعنی تم چھ امس مسلم قرار دیوان پنے شعر و شاعری مستدق شاعر پری یہ وہ افریقہ فتح کران ام تو افریقہ افریقیہ دا کانٹیننٹس افریقن کانٹیننٹس عربی پٹ افریقیہ دپان پنس مغل سنس ناوس پہ اللہ تعالی امس متعلق چھ دپان یہ ہسا اوس شخص واقعتن امس مز اس تت صفات یم زن باسان چھ قران پاکس مز اللہ تعالی ذل کرنے اس متعلق بیان کران تا علل اصح ات چھ بڑ بڑ علماء فرماون سن رائے ہسا چھ یی کہ نہ اوس اسکندر نہ اوس بی کا نہ اوس بی کا مگر یہ ہسا اوس کس یہوی ابو بکر بن افریقش اللہ عالم بیہ چھ بیاکھ رائے تہ اک یہ چھو تہ زور دپان علمی کیاز کہ تھی بوزو اکس تہ کس رائے ذل کرنے چھ سوئی چھ رابن کھٹر تھومت دراصل یہ تو راز ہے اللہ تعالیٰ ہن دوپن اس ناو کی خالی فور اللہ تعالیٰ ہن تو یہ سبق دیو تھی ہم ذکر آپ اس سے نصیحت اگر کرو چھوڑ دو ذکر رہن کون تھا کیا تھا مگر بہرحال علمی تقاض کیاز کہ اچھو آتم سو دیوارس متعلق زان اچھو یاجوج ماجوج متعلق اس لیے گھر ہسٹوریکل بیک گراؤنڈ تھوڑا پتہ آس بیاکھ اخ رائے یت مزن مولانا ابو الکلام آزاد تش امی قائل سائرس کئی خسرو سائرس دی گریٹ یس زن پانچ ہتھ ترے پانچ ہتھ ترہ قبل مسیح انتقال ام کور سو بڑ صالح بادشاہ اس چیک بڑ صالح بادشاہ تو یہودن نش سو معتبر یہود تمس بڑ احترام کر تک وجہ کیاز کہ پانچ ہتھ پانچ شیت قبل مسیح کور اخ بیبلونیا بیبلونین بادشاہ ظالم بادشاہ اس بخت نصر نبوکت نظر تم یہودن تعلق پیٹ کورمت اس زن تم سہ تم دپان ٹیمپل ماؤنٹ ٹیمپل ماؤنٹ تم سہ ٹیمپل ماؤنٹ تہی تہ کورمت تک تو تی نی تم لچھ بج یہود پانس سید قیدی کرت خبر کتیا کرن قتل خبر کتیا نین پانس سی پن قیدی غلام بنت تم کرن عراقس مز سیٹل کمہ خطر بیگاری خطر مگر ہرکس پن پن وقت کتنے ہی فراؤن آئے کتنے ہی جائیں گے یہ سان خطر نصیحت یا دنیا مجھ صبات تو دوام کنسی سوائے بڑی دلس کنسی ما گھر کم میرے پاس طاقت ہے تو بس ہمیشہ ختم نو بھائی تم آج ہے کچھ سیکنڈ کے بعد نہیں ہو سکتا یہ تم زن اک ظالم آج کل حکمران ان کو سبق لینا چاہیے اتنا ٹکو نی فراؤن اتنا ٹکو نی شداد اتنا ٹکو نی بخت نصر اتنا ٹکو نی کستان کستان سو سکت بہرحال بخت نصر تو گو ختم امس پتہ کتھین گسان یہ فارس بادشاہ سائرس یم تم پہ قابض سپدان عراق کن تم بیبلونین ایمپائرس پہ تم قبضہ کران یہ سائرس بڑ نیک آسان یہ ثنان ہمن آزاد کرت یہودن بلکہ یہودن دپان تھی ہوں واپس گھت کت یروشلم آپ واپس جا سکتے گو یو آر فری ٹو گو تو اڑود ات روزان ایرانس مز تم یہود ونیک تان ایرانس مزن زن دپان ایرانین جیوز تھی پرزو زان یعنی فارسی یہود یم زن اصلن یم زن پتہ تھی سیٹل گئی پتہ گئی تہذ نسل پکان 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 ایرانین جیوز تم ون تک کی سیٹل پنچہ ترہ ساس یہود آفیشلی یم زن ایران نیشنلز پنچہ ترہ ساس میس نبی سن یہ برو تحقیق کرم بہ گوس حیران یہ ٹھٹ نبی صلی اللہ علیہ وسلم فرمو صحیح حدیثس مز یہ سا دجالی تمس ست ستتھ ساس ایران یہود ستتھ ساس یہ بہ گوس حیران ایرانس مز کتیا یہود پھر جب میں نے دیکھا میں واقعات حقیقت یہ تو بالکل بے آئنی حقیقت ہے نبوکت نظر نے یہودی کو لایا تم کر سیٹل تم تک پتہ سائرس سائرس دا گریٹن کا خصوص تم دس تم اجازت کہین گھنس مگر کچھ وہی بے باقی رہے انہیں کی نسل آج تک بڑی رہی بڑھتی ہے وہاں پہ تو تم آسن تمس کم سن ساتھی امس دجال سن ساتھی بہرحال اس لیے یہود امس بڑ ہائی ایسٹیم کران سائرس دا گریٹ واللہ عالم سہ اسا کیا بڑ صالح اس سہ تم سن ہسٹری پڑھ باسان کہ سہ واحد اوسمت واللہ عالم بالصواب گئی تم سز کت مگر ساروی کھت کبیتر رائے چھ مے باسان ذاتی طور بحیثیت اخ لکٹ مکٹ طالب علم چونکہ ات مز تمہ دیوارک تہ ذکر یس زن ذل کرنین سن دیوار وچھو
پت ام سنتم فتوحات مشرق و مغرب کے سو اگر بے ام سن نا وزا تہ کھور یہ اکس سینس پتم سدی ہندس اکس بڑ تھس تھدی پائی اکس مفسر ابن عاشور رحمہ اللہ التحریر و تنویر اس مسلم لکھان بڑ زبردست محقق تم لکھان یس ام سل قرنین قرن چھ بیسیکلی دپا ہینگس یہ ہسا چھ اتت الیگوریکل یہ تشبیہ یہ پز پٹس تمس ہینگ کے فدر اخ روایت چھ حضرت علیس نش رضی اللہ تعالی عنہ نش مروی تمن چھ پرسان اک شخص اے سیدنا علی اے سانی سیدن ام علی رضی اللہ زل قرنین اس کیا زل قرنین ناو تمس طور فرمان زل قرنین اس اس ناو او کن کیاز کہ اک لٹر لگو چونکہ سو اس موحد سو اس دعوت دوان لکن تمس لگو دب اک تمس آو کلس یم سائڈ سہ پیو بوجھ سان زبان مز موجودہ زبان سہ گو قومس مز لکن کرا یہ موت مگر اللہ تعالیٰ سن مرضی اس تم سن موت کر سو تھوت دم لٹ تمس دم سائڈ بیا دب لگا سہ پیوان موت کس حالتس مز مگر پھر سے اٹھتا ہے پتہ سہ مگر طاقتور بنت اٹھان توے تمس زل قرنین دپان یعنی سہ شخص یمس زن ز دب آئی کلس کلس پہ کن یہ کی دوسی گو والا تمس زنگ کی یہ الیگوریکل مطلب تشبیہ استعارت استعمال کر تمس آئی ز یہ حضرت علی رضی اللہ تعالیٰ عنہ رائے واللہ عالم مگر یم عالم فرمان یہ ہسا یوتان کرن تعلق چونکہ یہ استعارہ آمت یعنی الیگوریک استعمال کرنا امیک مطلب کرن بیسیکلی دپان لٹس تہ لوٹ مس لوٹ چھ آسان بڑ زیوٹ مس پہ تک لوٹ بنا تک کرن دپان قرنین گو ز سہ شخص یم زن زٹ آٹ آت پہ یوتھ مس آس عظیم زٹ آت تم فرمان یہ بادشاہ اگر اس وچھو تاریخس مز تم کن جائیں سوائے چین چینس مز اگر تھی آز تہ وچھو تک یہ آرجنل چائنیز یم زن مطلب مطلب زن پن ثقافت قائم تھوان ان کے لمبے والوں تم تھوان زیوٹ زیوٹ مس تو غالباً ہسا اوسمت تم چینی نا تو گو ذرا بٹھ ویٹھی پہن میان خطر مے رود سہ یاد کی چونکہ سہ عربی پہ سہ لکھ چینی نا بڑ ویسے چینی ناو آسان مشکل ہاں اگر سہ انگریز تہ آس لکھت تو بہرحال تم تمس چینی بڑ دپان سہ ہسا صالح بادشاہ کس تان تو تمس اس مس بڑ زبردست تم ایس تک بنائم وانک زانک یہ پٹھے مس زانک اچھ کہ تمس پیو ناو تک پہ ذل قرنین یہ دو یہ زانک وول یہ سہ بادشاہ یمس زانک تھی بڑ صالح اوسمت تو یہ چین کی ہور کن اوسمت منگولیاس تو چینس درمیان دپان امی بنوم سہ دیوار اس وچو ان شاء اللہ تو یہ امس متعلق زیادہ پہن گسان کیاز کہ یہ ہسا اس بادشاہ جس زن یپ ویسٹ سائڈ تہ ووت منگولیا تہ کورن کراس تو یپ ایسٹ سائڈ ووت کوریا وغیرہ جاپان تان واللہ عالم بسواب کس اس امامس تو مگر اخ چیز کت واش گاہ قرآن پاکت پہ گواہ ٹوٹ نبی تہ گواہ صلی اللہ علیہ وسلم کہ ذل قرنین اس اک صالح شخص یمس زن اللہ تعالیٰ ہن عظیم سلطنت عطا کر ون چھ یہ واقعہ یہ موسا تو خضر علیہ السلام نے واقعہ پتہ اللہ تعالیٰ بیان کران موسا تو خضر علیہ السلام نے واقعہ مجھ کیا زون اس کہ تر مز سہ علم اس زن باطنی اس چھپت اس ظاہر اس نک اس میں اس علم کی بات اللہ کر رہا ہے یو زن ظاہر اس زن وچھو سہ وچھو کس علم اس اللہ تعالیٰ ذل قرنین عطا کورمت تو تم کت کن کور سہ پتہ علم استعمال یہ نی کہ علم ہوں پتہ ہوں پتہ نہ اس نے اس علم کا استعمال کیا اور تو سہ کت ووت بہرحال یہ سوری اخ چیز مگر تیک ان شاء اللہ الرحمٰن واللہ عالم یہ سوری قبل مسیح حضرت موسیٰ عیسیٰ علیہ السلام نے ولادت برونٹھی ام سن واقعہ گوت یہ کس اس میں بادشاہ مگر اسکندر اس نے کم سے کم کیا الیگزینڈر دا گریٹ اس نے کیا کم سے کم تم سی تاریخ پہ یہ فٹی گسان تم سندس پکچر مس یہ فٹی گسان تم سندس فریمس مس فٹی گسان بہرحال اللہ تعالیٰ فرماوان فرمائیو کس یا رسول اللہ صلی اللہ علیہ وسلم ذل قرنین اس ام سن حیات مز کرو اس کی واقعات تہ بیان سری نی اللہ تعالیٰ فرمان سری نی مین ہو ام مز باز یہ ام سیا گھس ذکر تہذ تذکیر گھس آپ کو نصیحت عقص آپ نصیحت عقص کر لو یہ تہندی نصیحت کی غرض خطر بیان کران تم ترے واقعہ آپ سیکھو کچھ اس سے پتہ فرمان انا مکنا لہو فی الارض وَآتَيْنَاهُ مِن كُلِّ شَيْءٍ سَبَبًا اللہ تعالیٰ فرمان اس بخش تمس تمکنت زمینس پہ تمکنت گو پاور طاقت
ہم نے اس کو طاقت عطا کی زمین پر وآتیناہو اور ہم نے اس کو دیا من کل شائعن ہر ایک چیز میں سے سببا سبب سبب کر رہی ہے لفظ اللہ تعالیٰ قرب شدہ سائیں تکن یہ رہی ہے سبب سبب یعنی ہر کنی چیز مذکور اس میں ساک ریسورس عطا ہم نے اس کو طاقت بخشی طاقت بخشنے پر تو ہم نے یہ تھی کیا اس سے چنانسان واریہ چیز بشو کیا شو آسان اسی آسان کیا کام کر مگر میں چھنا آسان ریسورس کہیں میں چھنا آسان یا مطلب ذریعہ کہیں اللہ تعالیٰ فرماوان اس کو ہم نے طاقت بھی دی بے دیت ذریعہ تھی سو طاقت عملاونے خطری نہیں کہ کھلی طاقت ہوت تمیز دیتے ذرایا تھی کہ سو کہلی تمن طاقت اس پٹ کہلی سو عمل اچھا سبب امی کس اصل چھو سو چھو عربی پوچھے باند اپنے حبل حبل گئی راز رازی سی کیا کران ہے اس رازی سی چھے اس پنی منزل مقصود اسن واتان اس تاو کنی راز گنجت پت کر اپتا تھپ واتا پنی منزل اسن چھنا یہ چھو سبب آسا سبب تی گو ذریعہ یہ سبب چھتا دبان کہ یہ میں ذریعہ توی پنی منزل اس کن ویتیو پت چھ سبب استعارتن الگارکل وچی پیشتی گسان استعمال عربی پٲٹھۍ چھِ وَتہِ طریٖق وَتہِ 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 چھِ دَپان سبب کیٛازِ کیٛازِکہِ أسۍ چھِ وَتہِ پٮ۪ٹھ پَکان پَکٲنی پنٛنِس مَنزِلَس واتان چھِ حظ کِنہٕ نہ تَوٕ کِنۍ چھُ اللہ تعالیٰ وَتھ تہِ بیان کَران تَتھ تہِ دَپان سبب یہ ایک سبب ہے جس رستے پر تم چل رہے ہو یہ تمہارے لیے اپنے منزل مقصود تک پہنچنے کے لیے ایک سبب گوٚو اصل مطلب چھُ اَمیُک کیٛاہ یعنی ذٔریعہٕ تہٕ اَمیُک استعارتن مطلب چھُ وَتھ بوٗزتو اللہ تعالیٰ فرماوان اسہِ کوٚر تٔمِس یَتھ دُنیاہَس منٛز طاقت عنایت طاقت فورس پاوَر بیٚیہِ کیٛاہ کوٚرُس بیٚیہِ کوٚرُس ہر کُنہِ چیٖزٕ منٛزٕ ذٔریعہٕ عطا سبب عطا کہِ سُہ اوس ہٮ۪کان کانٛہہ تہِ چیٖز کٔرِتھ یہِ تٔمِس ضروٗرت ٲس جس چیٖز کہِ بھی اس کو طاقت جس چیٖز کہِ بھی اس کو ضروٗرت ایٚگزِکیوٗشن پاوَر کہِ تٔمِس اوس اللہ تعالیٰ ہن سُہ ایٚگزِکیوٗشن پاوَر تَمِکۍ وسایل عطا کٔرمٕتۍ سبب چھِ ہٮ۪کان ترٛیٚیہِ قٕسمہٕ ٲسِتھ اکھ گوٚو علم علم چھُنہ اِنسانَس سبب پنٛنِس منزِلہِ مقصوٗدَس واتناونَس علم بیٚیہِ گوٚو طاقت طاقت فُل فورس چھا چھِنہ یِم اَسہِ ظٲلِم گٔمٕتۍ وٕنکیٚس طاقت کیٛاہ بلبوٗتے پَتو گُستے ہیٚو ہا تِم چھِ پَنٕنۍ مقصد کَران پوٗرٕ پَنٕنۍ ظالِمانہ طاقت استعمال کٔرِتھ ترٛیٚیِم چھُ آسان پَنٕنۍ وسایلہِ آلات یعنی مےٚ نِش چھِ کیٛاہ مِثال کے طور پر وسایلہِ آلات گٔے آز بہٕ چھُس سیٹَلایٹَن ہُنٛد مٲلِک بہٕ چھُس ڈرٛونَن ہُنٛد مٲلِک بہٕ چھُس بَڑٮ۪ن یِمَن حظ ہتھیارَن ہُنٛد مٲلِک بہٕ چھُس ایٹَم بَمُک مٲلِک یہِ چھُ اَمہِ سۭتۍ تہِ چھُ اِنسان یہِ بھی اَکھ سبب ہے کیٛاہ سبب چھُ یہِ بھی اَکھ سبب ہے کہِ تُہۍ نیٖرِو اَمہِ سۭتۍ گژھِ اِنسانَس کیٛاہ یَتھ دُنیاہَس منٛز تَم کِنَت یعنی اَکھ پاوَر استعمال پاوَر یہِ حظ اللہ تعالیٰ کَرِ عطا گوٚو علم بیٚیہِ چھُ قُدرت کُنہِ چیٖزَس پٮ۪ٹھ اِختیار آسُن بیٚیہِ گوٚو ترٛیٚیِم یہِ اوس مےٚ وسایلہِ یِم زَن آلات آسَن یِم ترٛےٚ چیٖز اگر آسَن اللہ تعالیٰ فرماوان مِن کُلہِ شایہِ یِم ترٛنوٕے چیٖز ٲسۍ أمِس دِتمٕتۍ اَسہِ اس کے پاس علم بھی تھا اس کے پاس قُدرت بھی تھی اور اس علم کو استعمال کَرنہٕ یعنی کیٛاہ سورُے علمٕے یوت چھُس تھیوری یہِ چھَس پرٛٮ۪کٹِکٔلی ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ ہے بہٕ کیٛاہ أسۍ کیٛاہ أتھۍ کیٛاہ دَپان اَہن مےٚ چھُ علم مگر کیٛاہ کَرٕ مےٚ نہ چھِنہٕ وسایل کیٚنٛہہ نہیں اس علم کو استعمال کرنے کے لیے اس کے پاس وسایل بھی تھے ذرایع بھی تھے ترٛیٚیِم أمِس ٲسۍ پنٕنۍ آلات تہِ أمِس ٲسۍ سُہ وٕچھو أسۍ أمِس کم أمِس کِتھ کٔنۍ آلات ٲسۍ ییٚلہِ أمِس تِم لُکھ چھِ دَپان ہے یا عزل کرنہٕ ہن أسۍ دِمو ژےٚ پونٛسہٕ ژٕ بناو تہٕ سانہِ خٲطرٕ اکھ دیوار یہِ چھُس دپان مےٚ نہ چھِنہٕ پونٛسہٕ وونٛسہٕ ضوٚرتھ کیٚنٛہہ آی ہیو اِنف مٔنی مےٚ چھُ اللہ تعالیٰ ہن خوٗب دیُتمُت مےٚ چھُ خوٗب مگر مےٚ چھُ تُہُنٛد خٲلی ہیوٗمن رِسورس ضوٚرتھ مےٚ چھِ تُہٕنٛز مٔزوٗرۍ ضوٚرتھ وٕچھو أسۍ سُہ اِنشاء اللہ یعنی أمِس اوس اللہ تعالیٰ ہن ہر کُنہِ چیٖزٕ منٛزٕ ذٔریعہٕ عطا کوٚرمُت یہِ ہیٚکہِ ہا ہر کانٛہہ کٲم کٔرِتھ یہِ زَن أمِس ضروٗرت ٲس یہِ وٕچھو وۄنۍ پانے تھوڑا کٔرِو تُہۍ غور اَتھ پٮ۪ٹھ الگ سوٗزِو کوٗتاہ طاقتور بادشاہ آسہِ ہا یعنی یہِ ہیٚکہِ کیٚنٛہہ تہِ کٔرِتھ جو بھی اس کو ضروٗرت ہے وہ کر سکتا ہے آز کل چھا کانٛہہ یُتھ مایہِ کلال یِم زَن یِم ظٲلِم فِرعون چھِ کہِ وہ یہِ کیٛاہ سکتے ہے کہِ مےٚ جو چاہوں وہ کرو نہ کُنہِ نتہٕ کُنہِ جایہِ یی تٔمِس ٹھونٛٹھ مگر اللہ تعالیٰ فرماوان وَآتَيْنَاهُ مِن كُلِّ شَيْءٍ سَبَبًا اَسہِ دیُت تٔمِس ہر کُنہِ چیٖزٕ منٛزٕ سبب اکھ رِسورس اکھ ذٔریعہٕ اکھ وہ کچھ بھی کر سکتا تھا جو اس کو چاہیے ہوگا بہرحال پتہٕ فرماوان اللہ تعالیٰ فَأَتْبَعَ سَبَبًا مگر تٔمِس دیُت نہٕ اَسہِ کیٚنٛہہ خٲلی اس نے بڑی بڑی ڈگری کی
سبنیو پی ایچ ڈی سکالر تہ پتہ کورن تمیک استعمال کین سبنیو بوڑ اک سائنٹسٹ تہ پتہ کورن تمیک استعمال کین تمیش بڑ دولت تہ پتہ کورن تمیک استعمال کین زائی دتن گس نہ فاتبع سببا وہ چلا اس راستے پر فاتبع سببا سو پوک تات وات پٹ کات وات پٹ سو دیر اس وی ڈیفیکٹ سو کات وات پٹ پوک اللہ تعالی ہن دتمس طاقت اللہ تعالی ہن دتمس علم قدرت بخشنس تمس دین آلات آلات دتنس کرنس عطا پتہ کرین تم زائی کین یہ چھ اللہ تعالیٰ ہیچنان اگر بہت کھانا چیز دمو یوتھ نا سہ ضائع کرو یوتھ نا ضائع کرو اس کو استعمال ملو ٹوٹ نبی فرماوان صلی اللہ علیہ وسلم اکس حدیثس مجھ ہیا یتیمن ہند مال اسو کران کن یہ مفہوم یتیمن ہند مال اگر تہ نش بینکن وینکن مزہ سو اسو کران انویسٹ کن جائیں یوتھ نا زکات تہندس مالس کھی مطلب کیا اگر سہ اتھے کن پڑا ہر سال آپ کو زکات دینی ہے کام چھنا گسان تو زکات ان کے مال کو نہ کھائے حالانکہ یوزن زکات سے چھنا برکت کام گسان کہ برکت چھ بڑھنی مگر پریکٹیکلی گوا ہتھ روپیہ مزدار بھی کام کن کین گوا پریکٹیکل گسا اس ٹوٹ نبی ہیچنان بی پریکٹیکل تھی ما روزان خوابو خیال کی دنیا میں آپ حقیقت پسند بنو ہتھ روپیہ مز وچ دہ نمت روزان کن نہ ہاں سو الگ کت ہمن نمتن مزہ ساسچ برکت انشاء اللہ مگر دہ روپیہ گوا کم کن کہین پروان یوتھ امس سی مال کم گھے یوتھ ام سی سنس مالس کس کھی زکات یہ کرو کن جائیں انویسٹ یہ کیا فرمان ٹوٹ امس یعنی مال مسو رکاوان کی اگر زیادہ ہے تو اس کو انویسٹ کرو کسی جگہ یہ تم بند تھے اچھا بہرحال اچھا تی اللہ تعالیٰ ہیچنان اگر میں نے آپ کو کوئی قوت دی ہے کوئی نعمت دی ہے کچھ بھی علم دیا ہے وغیرہ سما تھو کھٹت تمیک استعمال کران فاتبع سببا ذوالقرنین کی زندگی سے آپ کو یہی پتہ چلتا ہے تمس دت مگر تم کر دھوپ کیا سہ پوک ات وت پہ کت وت پہ پوک حتی اذا بلغ مغرب الشمس سہ گو پکان ات جہاد چہ وت پہ یہ اس اللہ تعالیٰ سن مجاہد بادشاہ اعلی کلمت اللہ کرنے درامت ات پہ روز اس کت ان شاء اللہ تھی گھو حیران کیا درو یہ کیا درو تلوار ہندس بنیادس پہ اعلی کلمت اللہ کرنا میں آپ کو بولتا ہوں خدا کی قسم بالکل جائز ہے اگر آپ میں طاقت ہے بالکل طاقت ہے اگر ہے آپ میں بالکل جائز ہے تلوار کے بل بوتے پہ اللہ کا کلمہ یہ ماڈرنسٹ عزائم ماڈرنسٹ عالم کام تان یا ہم لبرلسٹ مسلمان ہم زن پانس خام کا لباد لپیٹ کے آپ کے سامنے آتے ہیں تو تہوا دن نا یہ نہیں زبردستی اسلام قائم کرن کیا خدا کی قسم طاقت ہے طاقت کے بل بوتے پر میون نبی کیا فرمان سوتم امیر تو ان اقاتل الناس حتی یشہدوا ان لا الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم میں آو حکم دن تو جس نے کچھ دی حکم ابو بکر صدیقہ عمر فاروقہ کس اللہ تعالیٰ مے آو حکم دن کہ بہ کر لکن سی جہاد قتال جنگ جنگ تیتس کالس یتس کالس نہ تم شہادت اقرار کر میں چھوڑوں گا نہیں یہ میون نبی فرمان علیہ الصلاۃ والسلام یعنی میون نبی ہیچنان اس دنیا میں ہم کو اللہ نے بھیجا ہے وما خلقت الجن والانس الا لیعبدون بھائی بس یہ عجیب کتھا مگر حقیقت یہی ہے ہم نے جنو انس کو پیدا نہیں کیا کسی چیز کے لیے مگر اپنی غلامی کے لیے یعنی کیا تم یعنی اور تم مران بلڈنگ یعنی کیا تم کر ہندوستان جنڈس سلام یعنی کیا کہ تم کیا آسان مران امریکہ گھنے خطر نہ وہ میری غلامی کے لیے پیدا کیا کہ یہ بھی تم چی کر وہ اصل مقصد حیات مقصد تخلیق چھو اللہ تعالیٰ سن غلامی ون البتہ اس اللہ تعالیٰ آزادی دسمت یہ کر بہت اختتام اس پہ کیاز کہ اللہ تعالیٰ کور نا چیلنج کم سن قبول شیطان سن اللہ تعالیٰ ما نعوذ باللہ اپوز دپان چیلنج کورنس قبول ٹھیک نو پرابلم مے ہا کرے پن بند کمہ خطر پید یم کر مین غلامی ون چونکہ ثوت بوڑ فتنہ اخ میں تمہارا چیلنج قبول کرتا ہوں چھوڑتا ہوں چلو ٹھیک مگر دنیا پہ اس دین غالب روز دنیا پہ یم سن الا له الحكم والدين الا له الحكم ملك والحكم تم سدی چھ ملکیت تم سدی چھ حکم تم سدی چھ حکومت اللہ تعالی سز ملکیت چھ تو سیدی اللہ تعالی سز یہ حکومت چلی تم سدی قانون چلی آ من اگر تو چھو مانن کہ یو ریمین اے سیکنڈ کلاس سٹیزن تو روجو دبت تل
upper hand ye farmo me nabi sallam me hukum din ki bkar qital sari lukan sit ye jis kal asan tim shahadat anun ikrar karan timo kor ikrar me chhodunga meri talwar wapas nahi am me jayegi agar ne ikrar koruk tel chit man zo option ya chit man qatl gasun ya chit man jizya din jizya kya go second class kizan bin talbon kon yani kya sar utha ke me ji raha hu allah ki saltanat mein nahi khuda ki qasam اللہ کی سلطنت پہ وہی سر اٹھا کے چل سکتا ہے جو اللہ کا بندہ ہے جس نے اللہ تعالیٰ سن باندھے چھو تم سے چھو حقیقہ میں اگر تم اس اللہ تعالیٰ موقع دی اسا پاک چلو تم چلو اس سلطنت میں میری سلطنت پہ تم چل سکتے ہو مگر کال جھکے ویت کال تھوت نہ تلن سر نہیں اٹھانا میں کرتا وہ یارس اگر طاقت آس ذوالقرنین سن پیٹ پتہ میانس نبی سن پیٹ صلی اللہ علیہ وسلم اب اعلی کلمت اللہ بائی فورس بھی کر سکتے ہیں بالکل بائی فورس بلکہ کرن ہم آئے ہی اسی لیے ہے حضرت عیسیٰ کیا کرن رضی اللہ یہ کرن علیہ الصلوۃ والسلام ان کا تو کام ہی وہی ہے نا حضرت عیسیٰ سن نزول ثانی علی گسے رضی اللہ علیہ الصلوۃ والسلام میون نبی فرمایا صلی اللہ علیہ وسلم سواسا صرف خنزیرس مویرت بیس نے کراس نے اتنی پھٹرویت بیس نے جزیہ ختم کرت جزیہ ختم کرن کا مطلب کیا ہے کہ وہ نہ چھو نو آپشن کا ابھی تک ہم جزیہ تم سے لیتے تھے اور آپ کو بولتے تھے اگر رہنا ہے کافر بن کر تو سیکنڈ کلاس سٹیزن رہو مگر وہ چھو آپشن ختم یا اسلام قبول کرو یا قتل ہونے کے لیے تیار ہو کتھا ہے سمجھ یعنی حضرت عیسیٰ علیہ السلام یہ ابھی پرپز خطر واپس پتہ اس ساری مسلمان ٹوٹل اخ تہ آس تو کافر تو غیر مسلم سب مسلمان ہو گئے تو یہ کت حقیقت کہ یہ دنیا صرف اعلی کلمت اللہ خطر وہ چھ شیطانی باقی چیز وہ سب الگ کت وہ رہ سکتے ہاں رہ سکتے ہیں مگر سیکنڈ کلاس سٹیزن بنت اپر ہینڈ نا اپر ہینڈ کت اللہ لہ الامر والحکم تم سندی چھ حکومت تم سندی چھ احکامات تم سندی چھ کمانڈمنٹ بہرحال انشاءاللہ اس وچھ رزول کر رہے ہیں کیا چھ انشاءاللہ ہم پتہ کیا کران تو یہ کیا اوس امس متعلق مزید کت زانو اس نس ان والن خطبہ مز باذن اللہ آج کرو اختتام یہ آخر دعوانا ان الحمد للہ رب العالمین اللہم لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا كربا الا نفسته ولا دينا الا قضيته ولا مريدا الا شفيته حاضرین قائم و نظیم بیبان ان اللہ بخش شفاء کاملہ لاجہ مش ہمشرو مز اخ چھ پوز اچھ ویسے اس گونی کام بنی ون چار زکام پٹ تو ون چون کہ زن چھ اسن سچ گابران زیادہ پہن تم چھ دوک کورمت درخواست سو پازیٹو درامت اللہ تعالیٰ بخشن شفاء کاملہ عاجلہ صبر دین سارے اس مریض مرضس مز مبتلا یا باقی زن مہلک مریض مریض اللہ تعالیٰ دین تم پن فضل کرن تم پہ صبر دینک کرم کرنک تمیک پور ثواب کرنک عطا تم کرن پن کرم اس سارے سان اس پہ کرن پن فضل و کرم یم سن اما تم کرن مغفور و مرحوم جنت الفردوس کرنک عطا واخر دعوانا ان الحمد للہ رب العالمین